قٕسمتس اسہِ باغہِ آبے آر حٲکِم کیٛاہ کرو؟ قٕسمتس اسہِ باغہِ آبے آر حٲکِم کیٛاہ کرو؟ لوٗٹِتھٕے از ییٚتہِ وٹان چھِ دیار حٲکِم کیٛاہ کرو؟ یس نہٕ از تام ٲس خبرا لاک ڈاوُن کتھ ونان۔ یس نہٕ از تام ٲس خبرا، یس نہٕ از تام ٲس خبرٕے لاک ڈاوُن کتھ ونان۔ تٔسۍ رٔٹِتھ وتہِ پٮ۪ٹھ چھِ دیاوان مار حٲکِم کیٛاہ کرو؟ تہٕ شعر چھِ، یس غریٖبس ہایہِ پٲرا ٲس تیُتُے وٕنہِ ساکنتھ۔ یس غریٖبس ہایہِ پٲرا ٲس تیُتُے وٕنہِ ساکنتھ۔ تس تہِ لوٚرناوان کران لاچار حٲکِم کیٛاہ کرو؟ تہٕ شعر چھِ، ییٚتہِ چھِ ظُلمٕکۍ دفترن تعمیٖر کرنس سنٛز کران۔ ییٚتہِ چھِ ظُلمٕکۍ دفترن تعمیٖر کرنس سنٛز کران۔ تتہِ چھِ ظُلمس پتہٕ چُنان سرکار حٲکِم کیٛاہ کرو؟ تہٕ شعر چھِ، یُس نِوان لچھِ بوٚد چھِ تنخواہ، تس نہٕ پرٛژھنس کانٛہہ اکھا۔ یُس نِوان لچھِ بوٚد چھِ تنخواہ، تس نہٕ پرٛژھنس کانٛہہ اکھا۔ بس مٔزوٗرس پٮ۪ٹھ چھِ ترٛاوان بار حٲکِم کیٛاہ کرو؟ یُس نِوان لچھِ بوٚد چھِ تنخواہ، تس نہٕ پرٛژھنس کانٛہہ اکھا۔ بس مٔزوٗرس پٮ۪ٹھ چھِ ترٛاوان بار حٲکِم کیٛاہ کرو؟ تہٕ شعر چھِ، یس حُکمرانس عوامن عزتُکُے دستار گوٚنٛڈ۔ یس حُکمرانس عوامن عزتُکُے دستار لوگ۔ سُے دِوان پتہٕ گوٚو لُکن آزار حٲکِم کیٛاہ کرو؟ تہٕ شعر چھِ، تتہِ چھِ نٔے نٔے روزگارا لوٗکنٕے فرہم کران۔ تتہِ چھِ نٔے نٔے روزگارا لوٗکنٕے فرہم کران۔ ییٚتہِ چھِ کشمیٖرس کران بٹوار حٲکِم کیٛاہ کرو؟ تہٕ شعر چھِ، ییٚتہِ وٕ ساقی پوٚز تہِ وننس وار ما چھِ ژھۄپہٕ ژٕ کر۔ ییٚتہِ وٕ ساقی پوٚز تہِ وننس وار ما چھی ژھۄپہٕ ژٕ کر۔ ییٚتہِ چھِ انسانس پٮ۪ٹھٕے بیزار حٲکِم کیٛاہ کرو؟ مےٚ چھُم نیرُن تٔمِس ؤنۍزیو شہارس کُن نظر ترٛاوٕنۍ۔ بہٕ چھُس فلوہ گوٚمُت پرژھیُن، بٮ۪مارس کُن نظر ترٛاوٕنۍ۔ تہٕ شعر چھِ، مےٚ چھِم جٔرمٕتۍ وتن تامتھ تسٕنٛدِ باپتھ گۄلابے پوش۔ مےٚ چھِم جٔرمٕتۍ وتن تامتھ تسٕنٛدِ باپتھ گۄلابے پوش، مگر وتہِ پٮ۪ٹھ سُہ گوٚژھ میٲنِس اِشارس کُن نظر ترٛاوٕنۍ۔ تہٕ شعر چھِ، ییٚمِس باپتھ مےٚ وٮ۪ترٲوِم زمانٕکۍ درد و غم سٲری۔ ییٚمِس باپتھ مےٚ وٮ۪ترٲوِم زمانٕکۍ درد و غم سٲری، تٔمِس ؤنۍتو لِلہ میٲنِس آزارس کُن نظر ترٛاوٕنۍ۔ تہٕ شعر چھِ، یہِ چھا مُمکِن تٔمِس اثرٕے کٔرِتھ ہیٚکہِ ہے نہٕ اُلفت میون؟ یہِ چھا مُمکِن تٔمِس اثرٕے کٔرِتھ ہیٚکہِ ہے نہٕ اُلفت میون؟ وۄنۍ گوٚو تس چھَنہٕ یِوان فُرصت امارس کُن نظر ترٛاوٕنۍ۔ تہٕ وٕنہِ چھِ یِم غزلہِ ہُنٛد مقطع۔ اگر یوکُن یِیَس فُرصت یپٲری کٕنۍ گُزرِ ساقی۔ اگر یوکُن یِیَس فُرصت یپٲری کٕنۍ گُزرِ ساقی، تٔمِس ؤنۍزیو وۄنۍ پوٚت پھیٖرِتھ مزارس کُن نظر ترٛاوٕنۍ۔